اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. آز جمعیت الوداع کِس یتھ متبرک دۄہس پٮ۪ٹھ، یُس زن کٔشیٖرِ منٛز آز 21 اپریل 2023 عرفہٕ تہِ چھُ یِوان مناونہٕ، تہٕ انشاء اللہ الرحمن پگاہ چھِ عید الفطر۔ حالانکہ سٲنۍ یہِ ماہِ رمضان، یُس زن أزکہِ دۄہ، آز جمعہ دۄہ، اسہِ نِش جُدا سپدان چھُ، تہٕ کینٛژھِ ٹایمہٕ پتہٕ گژھِ اسہِ نِش یہِ جُدا۔ اتھ متبرک دۄہس پتہٕ چھِ أسۍ تیٲری کرنس لگان عیٖد سۭتۍ حض، یۄس زن پوٗرٕ قومہٕ کہِ خٲطرٕ اکھ خوشی چھِ۔ مگر یتھ خوشی ہٕنٛدِس عالمس منٛز یُس زن أزیُک یہِ نشست میون چھُ، اتھ چھُ مُدعا تہٕ مقصد صرف یہِ کہِ یُس زن سٲنِس کٔشیٖرِ ہٕنٛدِس نوجوانس آز کل کِس وقتس منٛز نشُک سٮ۪ٹھاہ بُرٕ عادت گوٚمُت چھُ، اور آیے دِن چھِ تِم چیٖز سپدان یِم زن نہٕ کٔشیٖرِ منٛز آز برونٛٹھ مُکمل ٲسۍ ہٮ۪کان گٔژھِتھ کِہیٖنۍ۔ مگر نشہٕ کِس حالتس منٛز چھِ تِم ایپِسوڈ سپدان، موج چھنہٕ نیٚچوۍ سٕنٛز روزان، نیٚچوٗ چھُنہٕ ماجہِ ہُنٛد روزان، مٲلِس پٮ۪ٹھ چھُ یِوان حملہٕ کرنہٕ، وَتہِ پکوٕنٮ۪ن پٮ۪ٹھ چھُ حملہٕ یِوان کرنہٕ۔ مگر تَمیُک اَکوے ییٚمہِ وجہ سۭتۍ سُہ سپدان چھُ، سُہ چھُ سٲنِس یَتھ ماجہِ کٔشیٖرِ منٛز نشہٕ۔ اور آیے دِن چھِ ہر کُنہِ جایہِ کانٛہہ نتہٕ کانٛہہ تیُتھ بوٚڑ ایپِسوڈ سپدان، کُنہِ جایہِ چھِ ژوٗرٕ سپدان، کُنہِ جایہِ چھِ باقٕے چیٖز سپدان، اور اَمیُک وجہ تہِ چھُ نشے۔ کیٛازِ کرو نہٕ أسۍ سٲری، خاص کر بہٕ کرٕ پننِس اہلِ تصوفس سۭتۍ یِم وابستگی تھاوان چھِ، تِمن اکھ پُرزور التماس زِ أسۍ کرہو پننٮ۪ن پننٮ۪ن علاقن منٛز اتھ بارس منٛز روک تھامُک طریٖقہٕ کانٛہہ، تاکہِ یُس سون قوم، یُس سون معاشرٕ، یُس سون کلچر تبٲہی ہٕنٛدِس دہانس پٮ۪ٹھ گژھان چھُ، اور وجہ چھُ زِ سون جوان یُس زن بِکھریومُت چھُ۔ اتھ خٲطرٕ پزِ اسہِ کُنہِ تہِ حالتس منٛز یکُت کرُن۔ تو ہر کُنہِ جایس مٲلِس پزِ أکِس پننِس اولاد سُنٛد خیال تھاوُن زِ أمۍ سٕنٛز ایکٹیویٹیز کیٛاہ چھِ، تاکہِ أسۍ ہٮ۪کہون یِنہٕ وول فیوٗچر کٔشیٖرِ ہُنٛد پنُن بچٲوِتھ۔ دوٚیِم کتھ چھِ زِ وٕنکیٚس کینٛہہ کالہٕ برونٛٹھ پٮ۪ٹھ چھِ کٔشیٖرِ منٛز مٲلی حالات سٮ۪ٹھاہ خراب۔ یِمن مٲلی حالاتن دوران یُس زن آز برونٛٹھ 5 ؤری، 6 ؤری اوس ییٚتہِ عیٖد یِوان مناونہٕ، بڑٕ خوشی چِکہٕ چاوٕ سان ٲس یِوان مناونہٕ، مگر کم کھیسا گٔے یتھ منٛز کمی۔ کینٛہہ گرٕ چھِ تِم تہِ یِم زن عُرُزمان چھِ، خبر تِم یِتھ پٲٹھۍ آز ٲسۍ روزدر، خبر پگاہ تہِ ما آسن تِم یِتھے پٲٹھۍ روزدر۔ مگر اگرے سون غیوٗر عوام، خاص کر بہٕ چھُس بیٚیہِ تہِ ونان صوٗفیتس سۭتۍ وابستگی تھاون وٲلۍ یِم تہِ نفری چھِ سانٮ۪ن ہر کُنہِ ڈسٹرکن منٛز، تِم کرہن اتھ چیٖزس پٮ۪ٹھ نظر۔ ترٛیٚیِم کتھ چھِ زِ یۄس زن خاص کتھ چھِ، آز کل کِس وقتس منٛز چھُ سون تصوف، یُس زن ماے محبتُک اکھ بوٚڑ بارٕ اکھ عمارت ٲس، اتھ منٛز چھِ کینٛہہ عناصر تِم ژامٕتۍ یِم زن تصوف کِس ناوس پٮ۪ٹھ تصوفس خراب چھِ کران اور رنگہٕ رنگہٕ چھِس بدرنگی کران۔ مگر اسہِ چھِ اُمید کہِ یِم تہِ تصوفس سۭتۍ وابستگی، کیازِ تصوفُک یُس سسٹم چھُ، سُہ چھُ محبت، سُہ چھُ تحقیق۔ نہ چھِ تتھ منٛز کُنہِ فرقٕچ ضروٗرت، نہ چھِ کُنہِ فقہٕچ ضروٗرت۔ تصوف چھُ اَکوے چیٖز، احدیت، احمدیت، صمدیت، محمدیت اور تَمہِ پتہٕ چھِ اِنسٲنیت۔ اور ییٚمہِ وِزِ یِم سٲری چیٖز اِکوٹے آسن تہٕ أسۍ کرہو أکسٕے چیٖزس پتہٕ تھپھ، سُہ گوٚو اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ اُمید چھم زِ میون یہِ انفارمیشن، یہِ میسیج آسہِ تۄہہِ تام وٲژمٕژ اور یتھ خوشی ہٕنٛدِس ماحولس منٛز چھُس بہٕ پننہِ گروپہٕ کہِ طرفہٕ، یُس زن حیات النبی صوفیہ موومنٹ کشمیر چھِ، اتھ منٛز یِم زن سٲنۍ رُکان چھِ، خاص کر یِمن منٛز حمید خاموش صٲب چھِ، مدثر احمد سوگامی چھِ، عمر گنایی صٲب چھِ، ڈاکٹر عمران چھِ، محمد آصف صٲب چھِ، محمد حسین شیخ صٲب چھِ، ڈاکٹر رفیق صٲب چھِ، بیٚیہِ تہِ کینٛہہ یِم زن واریاہن سانٮ۪ن ڈسٹرکن منٛز کٲم تصوف کِس بارس منٛز کران چھِ اور وژھِ وٲنٛجہِ چھِ یتھ تصوفس لول بوران۔ حتیٰ کہِ یہِ تصوف یتھ منٛز سانٮ۪ن یِمن کارکُنانن ہٕنٛز محنت چھِ، انشاء اللہ الرحمن، انشاء اللہ الرحمن، انشاء اللہ الرحمن، رۄبہٕ سٕنٛدِ مدتہٕ سۭتۍ بیٚیہِ حضوٗرِ پاک صلی اللہ علیہ وسلم سٕنٛدِ شفاعتہٕ سۭتۍ واتناوو أسۍ پنٕنۍ کوٗشِش کُنہِ حدس تامتھ۔ مگر اتھ منٛز چھِ اسہِ تُہنٛدِ مدتٕچ ضروٗرت زِ سون مِشن چھا ٹھیٖک پکان، یہِ چھُ تۄہہِ تامتھ۔ باقٕے بہٕ چھُس پننہِ طرفہٕ، پننہِ ٹیٖمہٕ کہِ طرفہٕ، پننٮ۪ن کارکُنانن ہٕنٛدِ طرفہٕ، پننہِ جماعت یۄس زن حیات النبی صوفیہ موومنٹ، امہِ کہِ طرفہٕ، امہِ کٮ۪ن سارنٕے کارکُنن، ورکرن ہٕنٛدِ طرفہٕ کٔشیٖرِ ہٕنٛدِس غیوٗر عوامس دِلہٕ سۭتۍ مایہِ بوٚرُت عیٖد مُبارک کران۔ اور یہِ عیٖد دِیِن سٲنِس کٲشرِس قومس سۄے خوشی، یتھ خوشی منٛز یِم ٲسۍ۔ اور انشاء اللہ الرحمن بیٚیہِ کٔرِن سٲنِس نوجوانس ہدایت اور بیٚیہِ پکنٲونس راہِ سلوٗکس پٮ۪ٹھ۔ بہٕ چھُس بیٚیہِ اکہِ لٹہِ ظفر احمد بٹ، چیئرمین حیات النبی صوفیہ موومنٹ، کٔشیٖرِ ہٕنٛدِس سٲرسٕے قومس مایہِ بوٚرُت عید الفطرُک مبارک باد کران۔ والسلام۔